وٕچھِو علی سُنٛد شان کیٛاہ چھُس، ؤلی کِتھ پٲٹھۍ بنوو۔ پرٛٮ۪تھ کٲنٛسہِ نبیَن بنوو۔ دستگیٖر کر دستگیٖریا۔ دستگیٖر کر دستگیٖریا۔ لگہِ اَتہِ ژےٚ گتہِ میانہِ ترٛووُتھ ژےٚ گاش۔ دستگیٖر کر دستگیٖریا۔ آز دستگیٖر کر دستگیٖریا۔ دستگیٖر۔ یِتھَے پٲٹھۍ چھُ یہِ ابو ہریرہ بیان کران مشکات شریٖفَس منٛز لیکھِتھ۔ لا الہ الا اللہ۔ أمِس چھُ طٲلب، أمۍ دوٚپ، یا حضرت، ییٚلہِ حضرت غوث پاکو کوٚر دعویٰ، ھذا وجودی جدی لا وجود عبدالقادر۔ أمِس ہسا چھُنہٕ عبدالقادر وجوٗد، چھُ صرف خۄداے سُنٛد۔ کیٛازِ ساروٕے ؤلِیَن ہسا چھُ میون کھۄر لگان۔ تہٕ یہِ گژھِ آسُن مےٚ رٔٹۍ رسوٗل سٕنٛدۍ پاے۔ تہٕ وۄنۍ وَنہٕ ہاو یہِ، یہِ ووت 350 غوث پاک اَتی پٮ۪ٹھ ٲسۍ أمۍ سُنٛد یہِ شرف۔ نہ، وُنہِ اوس حضرت غوث پاک دُنیاہَس یِنہٕ۔ امیر المومنین علی لوٚگ پتہٕ رسالت مآبس۔ ژےٚ دوٚپُتھ چھُس اَکہِ دۄہ علی بناوُن ؤلی، پتہٕ کر بنایہِ ؤلی، کر بنایہِ؟ السلام علیکم۔ وۄنۍ لگیو بلاے، نیٖرِو گۄڈٕ کھیٚیِو بتہٕ، پتہٕ یِیِو کوٚت گٔژھِو وُرِ پٮ۪ٹھ۔ واز چھُ جِگلان، ترٛاوان چھُ، بٲگراوان چھُ، یہِ نیر لگے، نیر لگے، گۄڈٕ یِیِو تورے تہٕ پتہٕ بیٚہمو۔ وَلہٕ، وَلہٕ نظر دِ، وَلہٕ تام بیٚہہ أکِس مِنٹَس، کَتھ چھِ ییٚتہِ، کَتھ چھِ ییٚتہِ۔ پَتہٕ کَرٕ کٲم، توٚتام دِوان چھِ زَلان وۄتھان دِنہِ یِم بَتہٕ۔ اَتہِ چھِ 35 ترٛامہِ رٔنِتھ، أسۍ سَمو۔ نہ حظ، وَلہٕ أسۍ وَتَے ؤرِو۔ اَدٕ تی ووٚن۔ ستھ ترٛامہِ ٲسۍ اَتہِ۔ وَلہٕ ژٕ وَسہٕ کھےٚ ژٕ بَتہٕ۔ اَدٕ سا، نہ، چھا دِوان بَٹَر؟ نہ حظ، نہ، دوٚپمَس مُمنہِ چھِ کھٮ۪وان تٔتھی۔ کٕم؟ وۄنۍ چھُ لاسٹ تہِ وۄنۍ پَزناوان تِم۔ اَدٕ حال تام کَتھ دَپان چھِ، أمِس چھِ کَتھ بوزٕنۍ، بیٚہہ پَتہٕ۔ نہ سا کَر۔ وُنہِ اوس حضرت غوث الاعظم دُنیاہَس یِنہٕ۔ تہٕ رسالت مآبن ووٚن علیَن، کوٚرُکھ حضرت شکوہ کوٚرُکھ حضرت نوٗرِ بتولَس نِش، أمِس نِش، فاطمہ زہراہَس نِش۔ چٲنۍ مٲلۍ دوٚپ، ژٕ بَناوَکھ ؤلی۔ دوٚپُس، سُہ کر بَناوِ؟ وَنان چھُ أمۍ کوٚر پانَے پھیوٗرُس، یِتھَے پٲٹھۍ پھیٖرۍ تِم پانَے۔ بہٕ ہٮ۪کہٕ نہٕ گۄڈٕ نبوت کِس بارَس سۭتۍ چون جذبہٕ پاک ڈٲلِتھ۔ اَکہِ اَندٕ بہٕ کَتہِ اَنہٕ سُہ طاقت، بہٕ کَرٕ اَکہِ اَندٕ بیٚیِس اَندٕ جذبہٕ پاکَس۔ یہِ چھُ وَنان، تَمہِ ساتہٕ پھیٖرۍ تِم یِتھَے پٲٹھۍ پانَے۔ وٕچھِو علی سُنٛد شان کیٛاہ چھُس، ؤلی کِتھ پٲٹھۍ بنوو۔ پرٛٮ۪تھ کٲنٛسہِ نبیَن بنوو، تھٲو عرفانٕچ کَتھ۔ علی سٕنٛدِ ذٔریعے وٲژ دربدری غوث پاک۔ تیٚلہِ کتہِ ہیٚچھِ ہا؟ اگر علی یہِ اَتھ رہبری پتہٕ اِمامت کرِ ہا، اَتھ رسالت ؤلی بنہِ ہا نہٕ کٕہٕنۍ۔ مگر أمِس تھوٚد تہِ چھُ دستگیٖر سُنٛد شرف۔ أمۍ دوٚپُس، میٲنۍ قدم آسن پرٛٮ۪تھ ؤلِیَس دوشن، کیٛازِ مےٚ چھُ رسول خۄدا سٕنٛدٮ۪ن پاین دوش۔ ییٚلہِ تِمو معراج کوٚر، معراج پیوٚکھ نا وَنُن پَتہٕ لُکَن۔ یارو دوٚپ نا، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ پانہٕ کوٚرُن بیٛاکھ، اَتہِ کیٛاہ چھُکھ وَنان؟ دوٚپُن، تۄہہِ کیٛاہ پیوٚنو پانٛژھ انعام تَمِکۍ۔ ییٚلہِ پانٛژن وقتن تُہۍ یاد کٔرِہُن پنُن رۄب۔ الصلاة معراج المؤمنین۔ خۄداے سُنٛد یاد چھُ مومن سُنٛد معراج۔ صلات تھوٚو یِمو ناو پتہٕ پتہٕ نٮ۪مازِ۔ مگر اصلی اوس صلات پتہٕ ہر شاہس منٛز یاد خۄدا اِنسانس تھاوُن۔ یہِ اوس نہٕ اَکی ساتہٕ مۄکلاوُن کینٛہہ۔ پتہٕ کوٚر جناب امیر المومنین، یا رسول اللہ صلی اللہ علیہ وسلم، کوٚرُن فاطمہ زہراہس پٮ۪ٹھ چھُ یہِ ؤلی بناوُن۔ فرمووُس، پگاہ ونہوس چانہِ خٲطرٕ۔ وُنہِ اوس نہٕ یِہُنٛد جسد اَتھ کینٛہہ۔ مسجد نبویَس منٛز چھُ یہِ اوکس پٮ۪ٹھ نٮ۪بر کَنہِ۔ تہٕ علی آو اَپٲرۍ، حضوٗرن پیٚیہِ فاطمہ زہراہس کلام، عرض۔ کوٚرمَس یہِ، یوٗتاہ ژےٚ یہِ تاکَس پٮ۪ٹھ کِتاب یاد مےٚ۔ یہِ ژاو بَڑٕ مجلِسَس منٛز، وُچھ نہٕ تاکَس پٮ۪ٹھ کِتاب۔ پَتہٕ چھُ پَس پَتہٕ اوس ژےٚ چھُے مےٚ ووٚنمُت، مےٚ وُچھ ترٛیٚیہِ لَٹہِ خوابَس منٛز۔ مےٚ ووٚن، اَکی لَٹہِ کٔر کَتھ، دورٕ نہٕ کینٛہہ۔ بوٹ چھُ اَتی۔ اَہَن حظ، بِلکُل، بِلکُل۔ ییٚمہِ ساتہٕ خواب وُچھ۔ صمد صٲبنہِ وُچھ، صمد نٲظِمنہِ وُچھ۔ شُکُر۔ اَتہِ وُچھ دوٚیمہِ لَٹہِ۔